الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله۔ السلام علیکم ورحمۃ اللہ۔ دوستو، امید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ ویڈیو وٕچھنس سۭتۍ سۭتۍ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ آز چھُ اکھ ویڈیو، چھُ رُت ویڈیو، یہِ وٕچھزیو سٲری یہِ ویڈیو میانیو عزیٖزو۔ ویڈیو کیٛاہ چھُ؟ غوث پاک رضی اللہ تعالیٰ عنہ سٕنٛدِس مزارس پٮ۪ٹھ چھُ کھوٚتمُت اکھ جانور اکھ، یہِ چھُ وَنان اللہ اللہ۔ تہٕ دوستو، تُہۍ وٕچھِو یہِ ویڈیو پانے، انشاءاللہ بہٕ ہاوٕ تۄہہِ ویڈیو۔ تُہۍ وٕچھِو یہِ جانور کِتھ پٲٹھۍ چھُ خۄداے سُنٛد ناو یہِ ہسا یہِ ہٮ۪وان۔ تو چلو دوستو، أسۍ وٕچھو یہِ ویڈیو سٲری۔ ماشاء اللہ۔ قدرت۔